ملال ترٲوِتھ ژٕ سالٕے کھنا بہٕ پیالہٕ مسکی برے غلالو۔ ملال ترٲوِتھ ژٕ سالٕے کھنا بہٕ پیالہٕ مسکی برے غلالو۔ خیال چانی مےٚ دِل چھُ توشن، بہٕ مال پوشن کرے غلالو۔ خیال چانی مےٚ دِل چھُ توشن، بہٕ مال، بہٕ مال پوشن، بہٕ مال پوشن، بہٕ مال پوشن کرے ژےٚ لالو۔ ملال ترٲوِتھ ژٕ سالٕے کھنا بہٕ پیالہٕ مسکی برے۔ چھِ جل تہٕ کستوٗر سوز میٲنُے فراق چانیُک یہِ ساز وایان۔ یہِ زیر بم کُس ژےٚ بوزناوی، یہِ زیر بم کُس ژےٚ بوزناوی، بہٕ بال یوٚدوَے مرے غلالو۔ ملال۔ لو خیال چانی مےٚ دِل چھُ توشن، بہٕ مال پوشن۔ بشراونٕچ گی پُجِس ونس منٛز وُچھان روٗزُس بہٕ نیبہٕ چٲنی۔ وُچھُتھ نہٕ ہارُک بغار میونُے، وُچھُتھ نہٕ ہارُک بغار میونُے، وۄنۍ واو ہردٕکۍ ہرے غلالو۔ ملال ترٲوِتھ ژٕ سالٕے کھنا۔ لو خیال چانی مےٚ دِل چھُ توشن، بہٕ مال پوشن۔ بہٕ مال پوشن، بہٕ مال پوشن، بہٕ مال پوشن کرے ژےٚ لالو۔ ملال ترٲوِتھ ژٕ سالٕے کھنا بہٕ پیالہٕ مسکی برے۔ واے ژٕ ژھایہِ روٗدُکھ بہٕ ضایہِ کوٚرتھس، روٚٹُتھ ملالے ووٚنُے ژےٚ کٔمۍ کیٛاہ۔ بہٕ نیرٕ ژےٚ پتہٕ کرٕ گدٲیی، بہٕ نیرٕ ژےٚ پتہٕ کرٕ گدٲیی، بہٕ نہٕ جُدٲیی ذرے غلالو۔ ملال۔ بہٕ پیالہٕ مسکی برے حلالو۔ خیال چانی مےٚ دِل چھُ توشن، بہٕ مال۔ مےٚ چونہِ سۄمبرایہِ خوٗنہِ دِلچہِ رچھان روٗزُس بہٕ رٲتہِ راتس۔ تھاوٮ۪م سنبھٲلِتھ نِشانہٕ باپتھ، تھاوٮ۪م سنبھٲلِتھ نِشانہٕ باپتھ، تِمے ژےٚ نالس جرے غلالو۔ ملال۔ بہٕ پیالہٕ مسکی برے غلالو۔ خیال چانے مےٚ دِل چھُ توشہٕ بہٕ مالہٕ۔ بہٕ مالہٕ پوشن، بہٕ مالہٕ پوشن، بہٕ مالہٕ پوشن، کرے ژےٚ لالو ہو ملالہٕ ترٛٲوِتھ ژٕ سالہٕ یِکھ نا بہٕ پیالہٕ مسکی برے لو۔ خیال چانے مےٚ دِل چھُ توشہٕ بہٕ مالہٕ۔ ونان چھُ مہجور ژٕ روشِکھ نا، دما بیٚہکھ نا، کتھا کرکھ نا۔ بہٕ پانہٕ شاہانہٕ ساز وایے، ترانہٕ نٔے نٔے پرے غلالو ملا۔ لو خیال چانے مےٚ دِل۔ بہٕ مالہٕ پوشن، بہٕ مالہٕ پوشن۔ ژور بند پرو أسۍ نِنہٕ ورٲے۔ منٛزباگ چھِ اتھ منٛز نعت خوانن تہِ یِوان موقعہٕ دِنہٕ، مگر گھنٹہٕ چھُ اکے۔ مےٚ پوٚر اوترٕ أکِس جایہِ عُرسس منٛز کالہٕ مولوٗد، فجر تام مۄکلٲے مےٚ ترٛے بند پٔرِتھ۔ لہذا بہٕ چھُس معذرت خواہ، اگر نعت خوانن شوق آسہِ، یہِ گژھِ مجلس تیٚلہِ واریاہ لیٹ اَسہِ۔ تہٕ اس لیے تُہۍ اگر سٲری متفق چھِ یتھ کتھِ سۭتۍ کہِ بہٕ پرٕ منٛزٕ پانے نعت، أسۍ کرون یہِ اختتام یِتھے کٔنۍ انشاءاللہ۔ ٹھیٖک چھا؟ ماشاءاللہ۔ یِم چھِ ژور بند۔ اتھ چھِنہٕ ژورے کینٛہہ، اتھ چھِ ژور علاوٕ۔ یہِ چھِنہٕ کٔشیٖرِ ہٕنٛز یا کٲنٛسہِ مولوی سٕنٛز، کٔشیٖرِ ہٕنٛدِس ایجاد کینٛہہ۔ نہ، نہ۔ 40 ؤرین اوس یہِ صٲحب مسجد نبویس کران امامت۔ کٔژن ؤرین؟ آ۔ 40 ؤرین ہُنٛد امام۔ یہِ گوٚو اکہِ دۄہ روضہ پاکس نِش، اتی کوٚرُن مولوٗد بیان۔ یہِ چھُنہٕ وۄنۍ دپو بیان کرِ ہے نہ، اکثر چھُ ہر کانٛہہ مسلمان پننہِ زندگی منٛز یہِ چیٖز بیان کران۔ وۄنۍ چھُ عربی پٲٹھۍ، اَتھ چھُ باسان کیٛاہ تام۔ سُنیے، سُنیے۔ گۄڈٕنِکِس بندس منٛز چھُ اللہ تبارک و تعالیٰ سٕنٛز تعریٖف۔ یہِ چھُ قرآنٕے۔ یہِ چھُ قرآنٕے۔ اللہ تبارک و تعالیٰ فرمان، "فسبح بحمد ربک۔" کٔرِو خۄدایس پننِس سٕنٛز حمد بیان، مگر تعریٖفو سان۔ اور پتہٕ وٕچھِو جایہِ جایہِ کٔرِس تعریٖف پانہٕ خۄدایَن تاجدارس۔ والضحیٰ پٔرِو، یِم چھِ تعریٖف۔ لا اقسم بہذا البلد پٔرِو، یِم چھِ تعریٖف۔ قرآن مجیدس ییٚلہِ سنو، یا ایھا المزمل چھِ تعریٖف، یا ایھا المدثر چھِ تعریٖف۔ سورُے قرآن۔ عاشقو ووٚن، عٲرفو ووٚن، دوٚپُکھ، بسم اللہ پتہ، یُس أسۍ قرآن شریف چھِ شروع کران 30 پارٕ، والناس کِس سیٖنس تام۔ یہِ سورُے چھُ تعریٖفات جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ والعادیات ضبحا، فالموریات قدحا۔ رۄب کھٮ۪وان قسم تمہِ آوازِ ہٕنٛز، یۄس ٹاسراے ٲس سیٖنہٕ منٛز یِوان۔ اما یہِ کۄس ٲس؟ یہِ چھِ سۄ سوٲرۍ یَتھ سوار اوس محمد رسول اللہ۔ اکھ تٔمِس سوارِ ہٕنٛدٮ۪ن ٹاپن تلہٕ کنۍ یۄس آواز ٲس وۄتھان، تٔمِچ قسم کھیٚیہِ خۄدایَن۔ بیٚیہِ یۄس سوارِ ٲس دُبراے گژھان دِلس دَوان دَوان، تٔمہِ دُبراے ہٕنٛدۍ قسم کھیٚیہِ خۄدایَن، تٔمِس پٮ۪ٹھ اوس سوار محمد رسول اللہ۔ لہذا قرآنس منٛز کٔرۍ خۄدایَن تاجدارس جایہِ جایہِ تعریٖف۔ یِتھے کٔنۍ چھُ یہِ صٲحب کران، گۄڈٕنِکِس بندس منٛز حمد خۄداے سٕنٛدۍ، پتہٕ تاجدار سٕنٛدۍ تعریٖف۔ دوٚیمِس بندس منٛز چھُ سُہ نسب نامہٕ۔ یعنی یِمن ہُنٛد سلسلہٕ چھُ تاجدارس سۭتۍ جُڑِتھ۔ حضور علیہ السلام فرموو، پاک صلبو پٮ۪ٹھ پاک رحمن کُن آوُس بہٕ۔ پاک رحمو پٮ۪ٹھ بیٚیہِ پاک صلبن کُن۔ حتیٰ کہ او صحابو، بہٕ آوُس تۄہہِ کُن بذریعہ پنٕنۍ والدین۔ گاہے آو یہِ نوٗر آدم علیہ الصلوۃ والسلام نِش، گاہے ووت ابراہیم علیہ السلامس، یِتھے کٔنۍ پُشت در پُشت، رحم در رحم۔ فرموو تاجدارو، ٲخر آس بہٕ بذریعہ پنٕنۍ والدین۔ چھُ یتھ منٛز تذکر کہ تاجدار سُنٛد سلسلہ نسب کمن سۭتۍ چھُ جُڑِتھ۔ یِم تہِ چھِ پاک نفوس قدسیہ سٲری، یِہُنٛد تذکر کرُن تہِ چھُ عبادت، ثواب کارِ خیر۔ امہِ پتہٕ چھِ أسۍ پران ترٛیٚیِم بند، تتھ منٛز چھِ سۄ گٔر۔ ییٚمہِ ساتن خداین یہِ نوٗر عطا کوٚر آمنہ رضی اللہ عنہا۔ پتہٕ کم عجیبات گٔے تمہِ ساتن رونما، جیسے کہ دپان ہے، چونکہ مےٚ ما یی نہٕ پتہٕ بیان کرُن زیادٕ، کہ آمنہ رضی اللہ تعالیٰ عنہا فرمان دپان، مےٚ اوس ہر دۄہ آسان الگٕے الگٕے مُشک یِوان، الگٕے الگٕے لباس ٲسۍ باسان مےٚ، الگٕے الگٕے یہِ ہسا سوٗٹ لٲگِتھ۔ یپٲرۍ بہٕ نیران اوسُس، کُلیو منٛز ٲس آواز یِوان، "السلام علیک یا ام رسول اللہ۔" کنہِ آسہٕ مےٚ سلام کران، یتھ کنہِ پٮ۪ٹھ بہٕ پاے مبارک ٲس تراوان، سُہ اوس پھمبہٕ کھۄتہٕ نرم گژھان۔ کِہرِس کُن ٲس نظر تراوان، آب اوس یِوان ہیوٚر نیٖرِتھ۔ یِم عجٲیبات، ییٚمہِ ساتن یہِ نوٗر آو تاجدار سُنٛد در رحم مبارک آمنہ رضی اللہ تعالیٰ عنہا۔ ژوٗرمِس بندس منٛز چھِ تِم عجٲیبات، یِم رونما گٔے تَمہِ گٔڑۍ، ییٚلہِ زاو آمنہ جناب صلی اللہ تعالیٰ علیہ وسلم۔ سیرت کانفرنس کرن وٲلۍ تہِ چھِ نبی سُنٛد میلاد کران۔ تہٕ دِمہٕ کِتھ کٔنۍ؟ وٕچھ حظ، ییٚمہِ ساتہٕ أسۍ سیرت جلسہٕ چھِنہ کران، سیرت کیٛاہ گوٚو؟ سیرت گوٚو کہِ مطلب تاجدار سٕنٛز سیرت ییٚلہِ بیان کرِ انسان، یہِ کتہِ پٮ۪ٹھ گژھِ شروع؟ یہِ گژھِ بیان ییٚلہِ 40 ؤری گٔے، پتہٕ کوٚر نبی علیہ السلام اعلان نبوت۔ یہِ کتہِ پٮ۪ٹھ گژھِ شروع؟ یہِ گژھِ شروع ییٚلہِ زاو آمناس محمد رسول اللہ۔ ییٚمہِ یہِ سیرت بیان کرن وٲلۍ دوٚپ نا ییٚلہِ زاو، یہِ چھُ أتھی اتھ سیرت مجلس منٛز، سیرت کانفرنس منٛز نبی سُنٛد میلاد پران۔ میلاد گوٚو زیُن۔ أمۍ ووٚن نا ییٚلہِ زاو نبی علیہ السلام، پتہٕ روٗز نہٕ سۄ ظُلمت کینٛہہ، پتہٕ روٗز نہٕ سۄ جہالت کینٛہہ۔ ابو اعلیٰ مودودیَس ووٚنُکھ تصریحات تٔمۍ سٕنٛز کِتاب، دوٚپُس، میلاد کیٛاہ گوٚو؟ دوٚپُن، یہِ چھُ دراصل آسان تاجدار سٕنٛز سیرتُک بیان، ولادتُک بیان۔ دوٚپُس، یہِ چھا جٲیز؟ دوٚپنکھ، جٲیزٕے یوت نہٕ کینٛہہ، اگر تۄہہِ پتہ لگیو امہِ دۄہ کُس ہادی کائنات آو، تیٚلہِ اگر عیٖد زٲنِتھ تہِ یہِ دۄہ منٲیہُن کم چھُ۔ لہذا اسہِ چھُنہٕ یہِ وٕچھُن کُس چھُ مانان۔